الرحيم. اللهم إني أحمدك وأستعينك. وعن أبي حفص عمر بن أبي سلمة عبد الله بن عبد الأسد ربيب رسول الله صلى الله عليه وسلم قال: كنت غلاما في حجر رسول الله صلى الله عليه وسلم، وكانت يدي تطيش في الصحفة، فقال لي رسول الله صلى الله عليه وسلم: يا غلام، سم الله تعالى وكل بيمينك وكل مما يليك، فما زالت تلك طعمتي بعد. متفق عليه. تطيش، تدور في نواحي الصحفة. وعن ابن عمر رضي الله عنهما قال: سمعت رسول الله صلى الله عليه وسلم يقول: كلكم راع وكلكم مسؤول عن رعيته. الإمام راع ومسؤول عن رعيته، والرجل راع في أهله ومسؤول عن رعيته، والمرأة راعية في بيت زوجها ومسؤولة عن رعيتها، والخادم راع في مال سيده ومسؤول عن رعيته، فكلكم راع ومسؤول عن رعيته. متفق عليه. وعن عمرو بن شعيب عن أبيه عن جده رضي الله عنهم قال: قال رسول الله صلى الله عليه وسلم: مروا أولادكم بالصلاة وهم أبناء 7 سنين، واضربوهم عليها وهم أبناء 10، وفرقوا بينهم في المضاجع. حديث حسن، رواه أبو داود بإسناد حسن. وعن أبي ثرية سبرة بن معبد الجهني رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: علموا الصبي الصلاة ل7 سنين، واضربوهم عليها ابن 10 سنين. حديث حسن، رواه أبو داود والترمذي، وقال: حديث حسن. ولفظ أبي داود: مروا الصبي بالصلاة إذا بلغ 7 سنين. کتاب ریاض الصالحینُک باب نمبر 38 کریو أسۍ پٔتمہِ لٹہِ شروع۔ عنوان قائم کوٚر امام نووی رحمہ اللہ، باب وجوب أمره أهله وأولاده المميزين وسائر من في رعيته بطاعة الله تعالى ونهيهم عن المخالفة وتأديبهم ومنعهم عن ارتكاب منهي عنه۔ پننٮ۪ن گرِکٮ۪ن سمجھدار شُرٮ۪ن اور تِمن سارنٕے یِم أہنٛدِ ماتحتی منٛز چھِ، تِمن سارنٕے چھُ یہِ حُکم دیُن واجب۔ ییٚمہِ وجوٗبُک بیان بطاعة الله، کہِ تِمن چھِ اللہ تعالیٰ سٕنٛز اطاعت کرٕنۍ، تِمن اللہ تعالیٰ سٕنٛدِ اطاعت کہِ فرض آسُن حُکم دیُن۔ ونهيهم عن المخالفة، خلاف ورزی کرنہٕ نِش تِمن منع کرُن۔ وتأديبهم، تِمن ادب ہیٚچھناوُن۔ ومنعهم عن ارتكاب منهي عنه، اور کُنہِ ممنوع چیٖزن کہِ ارتکاب نِش تِم رُکاوٕنۍ۔ جاے مہٕ تھٲیِو منٛزٕ خٲلی کینٛہہ، رٔلِتھ پہن بِہِو۔ یعنی أکِس اِنسانَس چھُ واجب، لازم، پننٮ۪ن گرِکٮ۪ن، خاندارنہِ، سمجھدار شُرٮ۪ن، اکھ گٔے ناسمجھ شُرۍ، 2 وُہُر بچہِ، 3 وُہُر بچہِ، أمِس نہٕ وُنہِ کِہیٖنۍ تَرِ فِکرِ۔ بچہِ گوٚو سمجھدار، أمِس بیٚیہِ یِم تہِ ماتحتی منٛز چھِ، دفتر کِس افسرس چھِ ماتحت مُلازِم، فیکٹری ہٕنٛدِس مالکس چھِ کٲم کرن وٲلۍ، اُستادس چھِ شاگرد، پیٖرس چھِ مُریٖد، یِمن سارنٕے، یِمن چھُ واجب پننٮ۪ن ماتحتن اللہ تعالیٰ سٕنٛدِ اطاعتُک حُکم کرُن۔ لٲزم چھُ بار بار تنبیہ کرٕنۍ، خۄدایہِ سٕنٛز کٔرِو اطاعت۔ اور مخالفت خداوندی نِش رُکاوُن تہِ چھُ واجب۔ چھُ بار بار وَنُن، نماز ترٛاوُن غلط، بے حیٲیی کُن پکُن غلط، غلط لباس لاگُن، زبردست بے شرمی۔ یِمو ساروی مخالفتو نِش یِم رُکاوٕنۍ، یہِ تہِ چھُ واجب۔ اَمیُک حُکم کرُن چھُ واجب۔ اور اگر کانٛہہ غلط کرن کانٛہہ چیٖز، گۄنہُک کُن گژھِ، تِم امہِ نِش رُکاوٕنۍ، تِمن ادب ہیٚچھناوُن، یہ بھی واجب۔ پٔتمہِ لٹہِ کٔر اتھ وضاحت۔ بہرحال، یہِ چیٖز چھُ واجب۔ أتھۍ سلسلس منٛز آیہِ شریفہ زٕ اور پانٛژھ حدیث پاک چھِ أنۍمٕتۍ امام نووی رحمہ اللہ یتھ عنوانس تحت۔ آیتہٕ زٕ اور گۄڈٕنیُک حدیث پاک پرجو مختصراً ونو۔ اللہ تعالیٰ فرمان سورہ طٰہٰ آیت نمبر 132، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ"، یا رسول اللہ، پننٮ۪ن گرِکٮ۪ن دِیِو نمازِ ہُنٛد حُکم۔ "وَاصْطَبِرْ عَلَيْهَا"، پانہٕ تہِ روٗزِو ثابت قدم نمازن پٮ۪ٹھ۔ "لَا نَسْأَلُكَ رِزْقًا"، أسۍ چھِنہٕ تۄہہِ رِزق منٛگان کینٛہہ۔ "نَحْنُ نَرْزُقُكَ"، رِزق دِمو أسۍ تۄہہِ پانے۔ "وَالْعَاقِبَةُ لِلتَّقْوَىٰ"، تقواہس چھُ بہتریٖن انجام۔ اللہ تعالیٰ ہن کٔر تاکید پننِس ٹٲٹھِس نبیَس، گرِکٮ۪ن دِیِو حُکم کَمیُک۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یہِ چیٖز کٔرِتھٕے۔ اُمتس چھِ تعلیٖم دِنۍ مقصوٗد، پننٮ۪ن گرِکٮ۪ن کٔرِو تاکید نمازِ ہُنٛد، پانہٕ تہِ روٗزِو نمازن پٮ۪ٹھ قٲیِم۔ سورہ تحریم آیت نمبر 6 منٛز پروردگار فرمان، "یا ایھا الذین آمنوا"، اے ایمان والیو، یِمو خداے مون، خداے سُنٛد رسول مون، صلی اللہ علیہ وسلم، "قوا انفسکم و اہلیکم"، بچٲیِو پنُن پان تہٕ پنٕنۍ گرِکۍ یِم بچٲیِکھ نارن۔ کمہِ نِش؟ نار واریاہ سخت۔ "وقودها الناس والحجارة"، ییٚمیُک زیُن انسان تہٕ کنہِ آسن۔ "علیہا ملائکۃ غلاظ"، تتھ پٮ۪ٹھ چھُ سخت مزاج فرشتہٕ مقرر، شداد، واریاہ زبردست طاقتور۔ "لا یعصون اللہ ما امرهم"، پروردگار یہِ تِمن حُکم دِوان، تِم چھِنہٕ تتھ نافرمٲنی کران۔ "ویفعلون ما یؤمرون"، اور یہِ تِمن حُکم یِوان دِنہٕ، تہِ چھِ تِم کران۔ ایسے سخت فرشتے اس آگ پر مقرر ہیں۔ ایمان والیو، کتہِ کٔرِو تُہۍ برداشت؟ تُہنٛدۍ شُرۍ گژھن تتھ جہنمس منٛز، پنُن پان گٔژھِو تٔتھۍ جہنمس منٛز۔ کتہِ کرِ اکھ ایمان وول برداشت؟ بچٲیِو پنٕنۍ گرٕ وٲلۍ، پنُن پان امہِ جہنم کہِ نارٕ نِش۔ اور امہِ نِش بچاوٕچ شکل چھِ یِہے، تِمن روٗزِو مسلسل امرِ خداوندی ہُنٛد تاکید کران، نمازِ ہٕنٛز، روزٕچ، تلاوتٕچ، ذکر و اذکارٕچ، اور مخالفت نِش، بے شرمی، ژوٗرِ نِش، بدکٲری نِش، باقٕے چیٖزو نِش، امہِ نِش روٗزِو تِم بار بار کیٛاہ کران؟ کٲنٛسہِ ہُنٛد حق کھٮ۪نہٕ نِش تاکید روٗزِو کران۔ اگر باسیو تِمو ہیٚتۍ کینٛہہ کوتٲہی کرٕنۍ، تِمن کٔرِو روک ٹوک جلدی۔ روک ٹوک نہ کرنہٕ سۭتۍ چھِ گژھان پتہٕ شُر دۄہ کھۄتہٕ دۄہ گرٕ وٲلۍ یَلہٕ، تِم چھِ دَپان، "اَسہِ چھُنہٕ رُکاوَن وول کٕہٕنۍ۔" کورِ لوگ بے شرمی ہُنٛد لباس، پینٹ لوگُن، مس ترٛووُن یَلہٕ اور باریٖک لباس لٲگِتھ درٛاے بازر، پردٕ روٚستُے درٛاے۔ مٲلۍ ووٚنُس نہٕ کِہیٖنۍ، یہِ چھُ خاموش اجازت مٲلۍ سُنٛد کہِ میٛانہِ طرفہٕ چھُے نہٕ ژےٚ اَتھ پرواے۔ مول کرِ اَکہِ لٹہِ دۄیہِ لٹہِ سختی سان منع، یہِ گژھِ نہٕ کُنہِ تہِ حالتس منٛز برداشت کِہیٖنۍ۔ وہ خود ہی رُک جائے۔ سۄ رُکہِ پانے، پانے گژھِ تٔمِس منٛز احساس پٲدٕ۔ بہرحال، یہِ چھُ واجب اور فرض أکِس مٲلِس یہِ حُکم بار بار کرُن، احکامِ خداوندی ہٕنٛز اطاعت اور ممنوعاتو نِش رُکاوُن اور ادب ہیٚچھناوُن، اور کانٛہہ غلط گوٚکھ فوراً تتھ پٮ۪ٹھ تنبیہ اور ڈانٛٹ کرٕنۍ۔ اللہ تعالیٰ دِیِن اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ گۄڈٕنیُک حدیث پاک پوٚر سیدنا حضرت حسن رضی اللہ تعالیٰ عنہ، حضرت فاطمہ رضی اللہ عنہ ہٕنٛدۍ بٔڑۍ فرزند حضرت حسن رضی اللہ عنہ، یِمن سۭتۍ ٲسۍ نبی علیہ السلام واریاہ محبت کران۔ اَکہِ دۄہ چھِ نبی علیہ السلام ممبر پاکس پٮ۪ٹھ خطبہٕ دِوان، یِم ٲے لۄکٕٹۍ شُرۍ ٲسۍ، دَوان دَوان، یِم چھِ ہاوان ؤسۍ پٮ۪ٹھ۔ نبی علیہ السلام ؤتھۍ دورانِ خطبہٕ ممبرٕ پٮ۪ٹھ بۄن، تُلِکھ پانس سۭتۍ کھۄنہِ پٮ۪ٹھ، یِتھَے کٔنۍ دیُتُکھ خطبہٕ۔ حضرت ابو ہریرہ رضی اللہ عنہ فرمایہِ، اَکہِ دۄہ گوٚوُس بہٕ حضوٗرن سۭتۍ بازر، بہٕ آوُس واپس، حضرت حسنس چھِ دۄنوَے اَتھٕ پھٲلٲومٕتۍ یِتھ کٔنۍ۔ نبی علیہ السلامن تہِ پھٲلٲوِتھ کٔنۍ رٔٹِکھ نالہٕ منٛز، خدایا، بہٕ چھُسے ییٚمِس سۭتۍ محبت کران، تٔمِس سۭتۍ تہِ کر محبت یُس أمِس سۭتۍ کیٛاہ تھایہِ۔ حضرت ابو ہریرہ فرمان، بس ییٚمہِ ساتہٕ پٮ۪ٹھ مےٚ یہِ بوٗز، تَنہٕ پٮ۪ٹھ روٗدُس بہٕ مسلسل محبت کران یِمن سۭتۍ، اہلِ بیتن ہُنٛد محبت۔ انتہٲیی محبوب فرزند دۄنوَے، حضرت حسن تہِ حضرت، مگر دیٖن کِس معاملس منٛز نہٕ یہِ محبت یِوان رُکاوٹ۔ اَسہِ چھُ آسان شُر ٹوٹھ، أسۍ چھِ تٔمِس دَپان، کیٛاہ تُلہون نٮ۪مازِ سحر نٕے؟ وۄنۍ لوگُن شوق چھُ شُرِس نوٚم پَلو، وۄنۍ کیٛاہ مسلہٕ چھُ؟ فلٲنۍ کٲم کٔرٕن، یہِ کُس معاملہ چھُ؟ وُنہِ چھُ لۄکُٹ۔ فرمان حضرت ابو ہریرہ رضی اللہ عنہ، یِم چھِ اَمہِ ساتہٕ، ییٚمہِ ساتہٕ کہِ واقعہ حدیث پاکس منٛز چھُ، ییٚتٮ۪ن چھُنہٕ ذِکر کینٛہہ، یِم ٲسۍ 2.5 وُہٕرۍ یا 3 وُہٕرۍ تَمہِ ساتہٕ۔ أخذ الحسن بن علي رضي الله عنه تمرة من تمر الصدقة۔ یِمو تُل صدقہٕ کو کھٔزرو منٛز اکھ کھٔزٕر۔ صدقات ٲسۍ جمع گژھان نبی علیہ الصلوۃ والسلامن نِش، مسجد نبویس آس پاس ٲسۍ تھاوان تٔتنٕے۔ کُنہِ ساتہٕ حجرے مبارکس منٛز تہِ، کُنہِ ساتہٕ تَتہِ۔ پانس اوس نہٕ صدقہٕ حلال حضرت نبی اکرم، نہ اہلِ بیتن خٲطرٕ چھُنہٕ صدقہٕ حلال، صدقہٕ چھُ تِمن پٮ۪ٹھ حرام۔ پٔتمٮ۪ن کِتابن منٛز ٲس حضوٗرن ہٕنٛز پیشن گویی علامت آمٕژ یہِ تہِ وننہٕ، ہدیہ آسن تِم استعمال کران، صدقے کا مال وہ نہیں کھاتے ہوں گے۔ حضرت سلمان رضی اللہ عنہ کرے جانچ یِہوٚے، نبی علیہ الصلوۃ والسلام پرٛزناونٕکۍ۔ اَکہِ دۄہ اوٚنُکھ صدقہٕ، یا رسول اللہ، یہِ حض چھُ صدقہٕ۔ نبی علیہ السلامو بٲگروو ہُمن صُف کٮ۪ن غریٖب صحابہٕ صٲبن، کھیٚیِو۔ پانہٕ فرمووُکھ، ہم صدقہ نہیں کھاتے۔ حضرت سلمان گوٚو چوکن۔ دوٚیمہِ دۄہ نِیہِ کھٔزرٕ بیٚیہِ مۄٹھا، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض چھُ ہدیہِ۔ نبی علیہ السلامو کوٚر پانہٕ تہِ تناوُل، صحابہٕ صٲبن تہِ دیُتُکھ۔ حضرت سلمان دوٚپُن، او، گٔے میٲنۍ اکھ علامت۔ یِتھَے کٔنۍ آسہٕ تِمن بیٚیہِ زٕ ترٛےٚ علامت۔ تِمن آسہِ شانَے مُبارکن پٮ۪ٹھ مہرِ نبوت، سۄ تہِ وٕچھِکھ۔ یِم بیٚیہِ یِم زٕ علامتہٕ، صدقہٕ تہٕ ہدیہِ، ترٛیٚیو علامتو پتہٕ کوٚر ایمان قبوٗل حضرت سلمان فارسی رضی اللہ عنہ۔ تو حضرت حسن چھِ 2.5 وُہٕرۍ، 3 وُہٕرۍ، أمِس کَتہِ چھِ پَے وُنہِ یہِ کیٛاہ گوٚو صدقہٕ، کیٛاہ گوٚو یہِ کیٛاہ؟ یِمو تُل تمرة من تمر الصدقة، صدقہ کے کھجوروں میں سے ایک کھجور انہوں نے اٹھا کر فجعلها في فيه، اس کو اپنے منہ میں ڈال دیا، لوگُکھ کھیوٚن۔ اَڑٮ۪ن رِوایتَن منٛز یِوان، سُہ کھٔزرُک تہٕ لعاب یُس چھُ تھۄکھ، یہِ لوٚگ وَسنہِ کیٛاہ؟ لۄکٹِس شُرِس چھُنہ پَتہٕ نیران نوٚن۔ فقال رسول الله صلى الله عليه وسلم، كخ كخ، ارم بها۔ حضوٗرو فرموو، تھو، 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 اے، یہِ ژھٕن ترٛٲیِتھ، یہِ ژھٕن ترٛٲیِتھ، ارم بها، اس کو پھینکو، اس کو پھینکو۔ أما علمت أنا لا نأكل الصدقة؟ آپ جانتے نہیں ہم صدقہ نہیں کھاتے ہیں۔ ژےٚ چھے نا پَے أسۍ چھِنہٕ؟ أمِس کَتہِ گٔیے پَے کٔمِس؟ لیکن اسی وقت آپ بتا رہے ہیں، اَمے ساتہٕ چھُ ذہنَس منٛز بیٚہوان بَچَس کیٛاہ؟ یِتھِس موقعس پٮ۪ٹھ بَچَس منٛز دوٚپ، گوٚبرے، یہِ نہ چھُنہٕ، یہِ گوٚو غلط۔ اوہ، یہِ تو غلط۔ سُہ چھُنہٕ سَمجھان کِہیٖنۍ، مگر اَکھ حض چھُس اَصٕل پٲٹھۍ کَران۔ اللہ تعالیٰ ہَن چھُ لۄکٹہِ پٮ۪ٹھَے شُرٮ۪ن آسان عناصر تھٲومٕتۍ۔ تو باوجود پیار محبت یِمن سۭتۍ، حضرت حسنس سۭتۍ، لیکن یہ چیز رکاوٹ نہیں بنی۔ تربیت کرنے سے، روکنے سے۔ اور موقعس پٮ۪ٹھ رُکاوُن چھُ روزان زیادٕ یاد۔ کیٛاہ روزان؟ نتہٕ چھُ انسانس مٔشِتھ گژھان۔ بیانس منٛز وٕچھ 10 چیٖز، تتہِ نہٕ روزان کٕہٕنۍ یاد۔ مگر اگر کُنہِ ساتہٕ کٲنٛسہِ وقتس پٮ۪ٹھ آسہِ کانٛہہ ٹوکمُت، ہو، یہِ رکوع چھُکھ نہٕ ژٕ سیوٚد کران کینٛہہ۔ رکوع کر سیوٚد، مےٚ وٕچھُکھ ژٕ رکوع کران جلدی سان، ٹھٕہرِتھ ٲسۍ زِ کران۔ یہِ روزٮ۪س وُمرِ یاد۔ امہِ موٗجوٗب بر موقعہٕ ییٚلہِ بچس کرو تنبیہ، گوٚبرا، یہِ نہ چھُنہٕ ٹھیٖک کینٛہہ، یہِ غلط طریٖقہٕ، اس کو چھوڑو۔ تھوکو یہ، تھوکو یہ، صدقے کی کھجور ہے، ہم صدقہ نہیں کھاتے۔ اَمے ساتہٕ حضرت رسول اللہ صلی اللہ علیہ وسلم باسیو، یِمو کوٚر یہِ مخالفت، نام معصوم آسنہٕ موٗجوٗب، لۄکٕٹۍ آسنہٕ موٗجوٗب، یِمن چھَنہٕ پَے۔ آپ نے ویسے معصوم آسنس پٮ۪ٹھ پیوٚو مےٚ یاد بیٛاکھ کَتھ۔ یِم اہلِ بیت منٛز حضرت حسن، حضرت حسین وغیرہ، شیعہ چھِ وَنان، یِم روٗزۍ ہمیشہِ معصوم۔ معصوم معنی کیٛاہ؟ یِمن ہیٚکہِ نہٕ گۄناہ زانٛہہ گٔژھتٕے۔ سمجھ حض؟ اہل سنت والجماعت ہُنٛد عقیٖدٕ چھُ، معصوم چھِ آسان صرف کم؟ انبیاء۔ یِم بچٲے پروردگارن صحابہٕ صٲب تہِ تہٕ یِم تہِ واریاہ یِمو غلطو نِش۔ حفاظت کرِ کٲنٛسہِ خۄداے، سُہ گوٚو الگ، تٔمِس ہٮ۪کو محفوٗظ ؤنِتھ، مگر معصوم نہیں۔ معصوم تو صرف کون؟ انبیاء علیہ السلام۔ بہرحال عرض چھُس کران یہِ، حضرت رسول اللہ صلی اللہ علیہ وسلم وٕچھ لۄکُٹ بچہٕ چھُ، محبت چھُ أمِس سۭتۍ زیادٕ، لیکن یہ چیز رکاوٹ نہیں بنی اس کو تربیت کرنے سے، اس کو روکنے سے۔ اکھ گوٚو وَنُن، تعلیٖم، بیٛاکھ گٔے تربیت، موقعس پٮ۪ٹھ پاوُن یاد۔ بچہٕ پانس سۭتۍ نماز پرناوُن۔ ویسے تھوو یاد، 7 وُہُر تام بچہٕ نیوٗ نہٕ مسجد منٛز کِہیٖنۍ۔ کٔژ وُہُر؟ ہاں، منع آو کرنہٕ۔ نبی علیہ السلام فرمو، "جنبوا مساجدکم صبیانکم"، پنٕنۍ شُرۍ تھٲیِو مسجد نِش دوٗر۔ 7 وُہُر تام۔ کوٗتاہ؟ یی حدیث پاک ووٚن اَتھ منٛز۔ اوٚتام چھُنہٕ شُر اَنُن مسجد منٛز جٲیِز کِہیٖنۍ۔ کیٛازِ؟ یہِ چھُ شور کران، پیشاب تہِ ہیٚکہِ کٔرِتھ، باقٕے مسائل تہِ ہیٚکن گٔژھِتھ۔ ہاں، کم از کم تہٕ صفن برونٛٹھ کَنہِ توجہ ڈالہِ کمن؟ نمازِ۔ یہِ چھُ غلط۔ 7 وُہُر تام چھُنہٕ اجازت بچہٕ اننس کینٛہہ۔ پتہٕ کتہِ پٮ۪ٹھ چھُ؟ 7 وُہٕرۍ پتہٕ گوٚو پتہٕ یہِ پکناوُن پانس سۭتۍ، اَنُن مٔنٛزۍ مٔنٛزۍ۔ ویسے یی اتھ پٮ۪ٹھ وُنہِ حدیث پاک، تٔتھی کرو اتھ متعلق کتھ۔ تو عرض چھُس کران یہِ کہِ یہِ چھُ گۄڈٕ پٮ۪ٹھَے بچس اندازِ تربیت یِہوٚے تھاوُن۔ ییٚلہِ انسان گۄڈٕنیتھٕے روزِ یِم چیٖز گرِ پابندی کران، بچس ابتدا پٮ۪ٹھَے ہیٚچھناوان، امہِ پتہٕ چھُ روزان یِم بچس ہمیشہِ یاد۔ اتھ چھِ ونان سُہ بچپنٕچ تعلیٖم کالنقش فی الحجر، پتھر کی لکیر۔ کنہِ پٮ۪ٹھ اگر چھِ لیکھان سُہ، سُہ چھُنہٕ مِٹان۔ یِتھَے کٔنۍ چھُ روزان یہِ ہمیشہِ یاد، یُس بچپنس منٛز یہِ شُرِس ابتدا پٮ۪ٹھَے تعلیٖم و تربیت کران۔ شُرٮ۪ن چھُ آسان لۄکچارس منٛز نموٗنہٕ اور ماڈل برونٛٹھ کَنہِ کُس؟ صرف پنُن مول موج۔ مول موج چھُ پابندی سان نٮ۪ماز پران، تُہۍ چھِو وٕچھان یہِ بچہٕ تہِ چھِ حرکت کران، بیٚہوان أتی، ترٛاوان یِتھَے کٔنۍ پان کران۔ پانہٕ تہِ چھُ پابند روزُن مٲلِس ماجہِ یِمن چیٖزن، اور بچس چھُ بار بار اتھ پٮ۪ٹھ نگرٲنی کرٕنۍ۔ اکھ گٔے تعلیٖم ونُن وقتاً فوقتاً، اور دوٚیِم تربیت، اتھ امیُک خیال تھاوُن، یہِ چھا اتھ پٮ۪ٹھ عمل کران تہِ کِنہٕ۔ یہِ چھُ واجب، یہِ چھُ لازم۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ دوٚیِم حدیث پاک پوٚر ابو حفص عمر ابن ابی سلمہ، عبداللہ ابن عبد الاسد، ربیب رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ السلامن یہِ زوجہ مطہرہ حضرت ام سلمہ رضی اللہ عنہا، امہِ برونٛٹھ تہِ آو ذکر بار بار۔ امہات المؤمنین منٛز ام سلمہ رضی اللہ عنہا، یِمن اوس گۄڈٕنیُک خاندار، تِمن اوس ناو ابو سلمہ۔ کیٛاہ؟ عبداللہ ابن عبد الاسد۔ أمِس اوس خاندارس ناو عبداللہ۔ پتہٕ زاے یِمن نیٚچوٗ۔ کیٛاہ زاو؟ أمۍ سٕے اوس ناو سلامہ۔ کٔمِس؟ تُہنٛدے پٮ۪ٹھ ٲسۍ وَنان عبداللہس ابو سلمہ اور ماجہِ اُمہِ سلمہ۔ آو سمجھ؟ ماجہِ ٲسۍ وَنان اُمہِ سلمہ اور مٲلِس ٲسۍ وَنان۔ وۄنۍ گوٚو مگر مشہوٗر یِم کَمہِ سۭتۍ؟ ابو سلمس۔ اصلی ناو چھُ یِہُنٛد، مطلب، یُس سُہ چھُ روزان، سُہ چھُنہٕ زیادَن پاے آسان، وۄنۍ چھُنہٕ یِمو لیوٚکھمُت ییٚتہِ۔ صاحب صٲب چھِ زیادٕ کُنیت سۭتی مشہوٗر۔ حضرت ابو بکر صدیق رضی اللہ عنہ، ابو بکر۔ ناو مُبارک چھُ تِہُنٛد پاے؟ تِمن تہِ اوس ناو عبداللہ۔ کیٛاہ؟ حضرت ابو ہریرہ ناو ہیٚکہِ تِہُنٛد ؤنِتھ کانٛہہ؟ تِہنٛدِس ناوس منٛز چھُ اختلاف۔ 35 اقوال چھِ تِہنٛدِس ناوس متعلق۔ کۭتیٛاہ؟ عبدالرحمان چھُ مشہوٗر۔ کیٛاہ؟ کُنیت عربس منٛز ٲسۍ تھاوان شُرٮ۪ن ہٕنٛدِس ناوس پٮ۪ٹھ یِتھَے کٔنۍ۔ تو ام المومنین، یِمن چھُ ناو ہند۔ کیٛاہ؟ ہند۔ اور یہِ کُنیت کیٛاہ روٗزٕکھ وۄنۍ؟ اُمہِ سلمہ۔ خاندارس چھُ ناو عبداللہ، تٔمِس پیوٚو ناو۔ یِمن دۄن زاو بچہِ، مُختٔلِف بچہِ، اتھ منٛز اوس اکھ یِمن عمر۔ کُنیت ٲس تِمن تہِ ابو حفص۔ کیٛاہ؟ ابو حفص اوس، تٔمِس تہِ زاو پننِس موقعس پٮ۪ٹھ بچہِ۔ أمِس اوس ناو ابو حفص اور ناو اوسُکھ عمر۔ یِمن زاو یہِ عمر۔ بیٚیہِ تہِ ٲسِکھ شُرۍ دُرہ، زینب، مُختٔلِف۔ یِمن گُزرے یِم خاندار۔ زبردست گوٚو یِمن دُکھ، یِمن اوس بوزان واریاہ محبت پانہٕ ؤنۍ۔ تِم نموٗنہٕ کینٛہہ جوڑٕ آسان، یِمن سُہ عشقہٕ کِس حدس تام پانہٕ ؤنۍ محبت آسان، تِتھَے کٔنۍ ٲسۍ۔ فرمان یہِ حضرت اُمہِ سلمہ رضی اللہ عنہا، یُتھُے مےٚ خاندار گُزریو تہٕ مےٚ دوٚپ، أسۍ گُزرے مدیٖنہ پاکس منٛز، گُزریو مےٚ خاندار، چھِ أسۍ اصلی مکہٕ یَتھ غُربت کِس جایہِ، اجنبی جایہِ، حق کر وعدہ ودنس منٛز۔ کتھ منٛز؟ ووٚن انصاری زٔنۍ اکھ آیہِ، دوٚپُن، بہٕ تہِ پلزے۔ کیٛاہ؟ بہٕ تہِ پلزے۔ تہٕ اَسہِ کوٚر پوٗرٕ تیٲری، کیٛاہ کرو؟ یادگار ودنہ کرو۔ نبی علیہ السلام اوٚن تشریٖف، فرمووُکھ، تتھ گرس منٛز مہٕ ژٲنِو شیطان، ییٚتہِ ژٕ پروردگارن اکہِ لٹہِ چھُکھ ژھُنمُت ذلیٖل کٔرِتھ۔ ووٚن، بس، امہِ پتہٕ نہٕ، امہِ پتہٕ کوٚر نہٕ اَسہِ کینٛہہ۔ دوٚپُن، مےٚ اوس بوٗزمُت، ییٚلہِ مُصیٖبت کٲنٛسہِ یی، تٔمِس پَزِ پَرُن، انا للہ و انا الیہ راجعون۔ اللہ تعالیٰ دِیَس تَمہِ کھۄتہٕ بہتر بدلہٕ۔ مےٚ دوٚپ، ہو، بہٕ پَرٕ اِنا لِلّٰہِ وَ اِنا اِلیہِ راجِعوٗن، یُتھ خانٛدار کَتہِ میلہِ مےٚ؟ کیُتھ؟ دوٚپُن، مگر سنت چھُ وۄنۍ، یہِ پیوٚو مےٚ یاد، نبی علیہ السلامو فرموو تہٕ مےٚ پوٚر کیٛاہ؟ اِنا لِلّٰہِ۔ مگر سونٛچان چھَس پننہِ جایہِ، یُتھ خانٛدار کَتہِ میلہِ؟ اللہ تعالیٰ سُنٛد نظام، خۄدایَن سوٗزۍ مےٚ حضرت رسول اللہ نبی علیہ السلامن سۭتۍ گوٚو نکاح، یِم یقیناً لاکھ درجہِ بہتر کٕہٕنٛدِ کھۄتہٕ؟ ابو سلمہ۔ بڑا زبردست محبت، واریاہ قربٲنی اَمہِ خاندانٕچ۔ صاحب صٲبَن ہُنٛد سارنٕے ہُنٛد یہِ حال، زبردست قربٲنی۔ گۄڈٕ کٔرٕکھ حبشہ ہجرت، تُجِکھ سختی، ژھٕنُکھ مکہ مکرمہ ترٛٲیِتھ۔ تَتہِ بوٗزُکھ، مکہ مکرمہ چھِ بَنیمٕتۍ سٲری مُسلمان، غلط فہمی گٔے، آے واپس، اَتہِ تَمہِ کھۄتہٕ تہِ بدتر حالت۔ پتہٕ ہیٚژٕکھ کَرٕنۍ کوٚت ہجرت؟ مدیٖنہ پاک۔ أمِس دیُت نہٕ یہِ ترٛٲوٕے نہٕ یِمو مالنیو۔ ترٛٮ۪ن گٔیِکھ ترٛےٚ وَتہٕ، زبردست مسائل گٔے یِمن۔ ؤریَس ٲس وَدان یہِ حضرت اُمِ سلمہ رضی اللہ عنہا۔ ؤریَس ٲس وَدان۔ پتہٕ آو کٔمِس تام خاندان، دوٚپمَس، "ہے، ترٛٲیہُن وۄنۍ یَلہٕ، گژھِ ہا پنٛنِس خاندارَس نِش، أمِس چھِ تُہُنٛد صحیح، شُرۍ چھِس، وۄنۍ کیٛاہ کَرِ؟" کٔمِس تام آو اِنصاف تہٕ ترٛاونووُکھ یَلہٕ۔ وۄنۍ وٲتۍ مدیٖنہ پاک، وۄنۍ روزِ ہن، خاندار گُزرے جلدی۔ یِم سٲری چیٖز ٲسۍ مدِ نظر کَمَن؟ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ السلامن دیُت یورے پیغام نکاحُک۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ سۭتۍ کَتھ بُنیادَس پٮ۪ٹھ کٔرِو نکاح؟ مےٚ چھُ عمر تُہٕنٛدِ کھۄتہٕ زیادٕ۔ اور کیٛاہ وَنان یہِ، مےٚ چھِ شُرۍ، تۄہہِ چھُو بیٚیہِ تہِ ازواج، مےٚ چھِ غٲرت زیادٕ، مےٚ چھَنہٕ بیٛاکھ زٔنۍ گژھان برداش۔ بیٚیہِ تہِ کٔرِکھ یِم سوال۔ نبی علیہ السلام ووٚنُکھ، کانٛہہ ٹٮ۪نشن چھُنہٕ، ژےٚ چھے میٛانہِ کھۄتہٕ عمر زیادٕ، کٕہٕنۍ پرواے چھُنہٕ۔ بچہِ چھِ میٲنۍ، یِمن کرٕ بہٕ تربیت۔ یِم چٲنۍ بچہِ گٔے میٲنی شُرۍ، یِمن کرو تربیت۔ انشاءاللہ یور وٲتِتھ روزی نہٕ ژےٚ غٲرتُک مسلہٕ تہِ۔ گوٚو نکاح۔ کیٛاہ گوٚو؟ وۄنۍ روٗدۍ یِم شُرۍ کٕہٕنٛدِس تربیتس منٛز؟ حضرت رسول اللہ صلی اللہ علیہ وسلم دیُت اُمتس تربیت۔ اُمتس اوس ونُن وورٕ شُرٮ۪ن سۭتۍ کیٛاہ سلوٗک چھُ کرُن۔ کٲشِرۍ دپان، سورٕ رگ رلہِ، وورٕ رگ رلہِ نہٕ کِہیٖنۍ۔ یہِ چھُ کٲشرٮ۪و تھوٚمُت فضوٗل جملہٕ یاد۔ نبی علیہ السلامو کیٛاہ سلوٗک کوٚر کمن سۭتۍ؟ یِمن وورٕ شُرٮ۪ن سۭتۍ۔ یہِ اَمہِ کُے واقعہ اکھ ونان یِم حضرت ابو حفص عمر، یِم نا عمر یِہِنٛدۍ یِم فرزند۔ یِمن ونان یِم أتی ربیب رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ السلام کے ربیب۔ ربیب گوٚو أکِس خاندار سُنٛد شُر، مگر پرورشہِ منٛز آسہِ بیٚیِس خاندارس۔ یہِ اوس نبی علیہ السلامن ہُنٛد ربیب۔ شُر چھُ اصلی کٔمۍ سُنٛد؟ ابو سلمہ سُنٛد۔ كنت غلاما في حجر رسول الله صلى الله عليه وسلم۔ بہٕ ہسا اوسُس لۄکُٹ شُر نبی علیہ السلامن ہٕنٛدِ پرورشہِ منٛز، تربیتس منٛز اوسُس کمن؟ نبی علیہ السلام۔ لۄکُٹ شُر، بہٕ ییٚلہِ وۄنۍ گوس، تُہۍ کٔرِو انداز، اکھ زٔنۍ آیہِ ژور شُرۍ ہٮ۪تھ۔ خاندارس کۭتیاہ مُشکلات گژھن؟ سٲنِس دورس منٛز مانی نہٕ کانٛہہ، دَپہِ تہٕ بہٕ کرا پننٮ۪ن کِنہٕ أہٕنٛدٮ۪ن، بہٕ کیٛاہ کرکھ؟ پتہٕ چھِ ذلیل لُکھ أزِکۍ کران اعتراض، نبیو کیٛازِ کٔرۍ ییٖتۍ نکاح؟ ہتو گۄڈٕ وٕچھِو صوٗرتِ حال کیٛاہ چھِ۔ کٔژ شُرۍ چھِ؟ ژور شُرۍ چھِ مےٚ، مےٚ پٮ۪وان یاد وٕنکٮ۪ن ژور شُرۍ۔ دَپان بہٕ ییٚلہِ گوس، وۄنۍ چھُس بہٕ حضوٗرَن سۭتۍ تربیت، حضوٗر چھِ پانَس سۭتۍ مےٚ کھیٛاوان۔ دسترخوانَس پٮ۪ٹھ چھِ أسۍ بیٚہوان۔ وكانت يدي تطيش في الصحفة، میرا ہاتھ پلیٹ میں گھومتا تھا، چکر لگاتا تھا۔ بہٕ چھُس تھپھ دِوان أتی ییٚتٮ۪ن، أتی ییٚتٮ۪ن، لۄکُٹ شُر یِتھ کٔنۍ شُر۔ فقال لي رسول الله صلى الله عليه وسلم، نبی علیہ السلام فرمو، یا غلام، او گوٚبریا، سم الله تعالى وكل بيمينك وكل مما يليك۔ ترٛےٚ ادب ہیٚچھنٲیِکھ۔ فرموکھ، سم اللہ، اللہ کا نام لے کر کھاؤ۔ بسم اللہ ٲسۍ گۄڈٕ پران۔ کیٛاہ ٲسۍ پران؟ گوٚبریا، گۄڈٕ ٲسۍ پران بسم اللہ۔ وكل بيمينك، دٔچھنہِ اَتھٕ ٲسۍ کھٮ۪وان، سُہ چھُکھ ترٛاوان یَکھ تہِ تہٕ، ہاں، دٔچھنہِ اَتھٕ۔ وكل مما يليك، پانَس برٛونٛہہ کَنہِ کھے۔ کیٛاہ؟ ہورٕ تہٕ یورٕ چھَنہٕ تھپھ دِنۍ، بلکہِ بسم اللہ پڑھ کر کھاؤ، داہنے ہاتھ سے کھاؤ، اپنے سامنے سے کھاؤ۔ یہ تین سنت ہے۔ ؤنِو خدا را، چھُوا گرِ وۄنۍ شُرٮ۪ن وَنان؟ اب اس کی عادی بناؤ۔ دسترخوان ترٛووُکھ یکجا، بیٚیہِ شُرۍ تہِ بیٚہنٲیِکھ۔ گۄڈٕ چھُ آسان ماحولہ ییٚتہِ، اَڑٮ۪ن گرن منٛز 10 نفر چھِ 10 لٹہِ کھٮ۪وان۔ پتہٕ وَنان ماجہِ، دَپان، تۄہہِ چھُو ہوٹل بنوومُت یَتھ۔ اَکہِ لٹہِ آو اکھ تہٕ بیٚیہِ لٹہِ آو۔ تِمن تہِ پتہٕ بانہٕ چھلنس منٛز تہِ پریشٲنی۔ سٲری بیٚہنٲے پانس سۭتۍ۔ شُرٮ۪ن ووٚن، گوٚبریو، گۄڈٕ پٔرِو۔ پوٚروا بسم اللہ؟ پرنٲے۔ کینٛژس کالس پوٚر پانہٕ تہِ زورٕ، تِمن تہِ پرنٲے، کل عادت گژھِ۔ یِتھے کٔنۍ چھِ بچہِ ہیٚچھان۔ صرف کھرٛٮ۪کھ کرنس، یو بسم اللہ چھِ پران، امہِ سۭتۍ گژھِ نہٕ کینٛہہ۔ یہِ چھُ پانس سۭتۍ بیٚہناوُن اتی، پرناوُن، پانہٕ تہِ پَر، تِم تہِ پرناو۔ وَکُل بِیَمِینِک، گوٚبریا دٔچھنہِ اَتھٕ سۭتۍ کھےٚ۔ بَتہٕ آسہِ کھیوٚن، ترٛیش آسہِ چیٚنۍ، کَمہِ سۭتۍ؟ دانہِ اَتھٕ، کھووُرِ اَتھٕ نہٕ کینٛہہ۔ سُہ ووٚن، اسلٲمی طریٖقہٕ چھُ یِہوٚے، کَمہِ اَتھٕ؟ نبی علیہ السلامَن ہُنٛد سُنت چھُ یِہوٚے۔ حضور ٲسۍ، حضرت نبی اکرم صلی اللہ علیہ وسلم دٔچھنہِ اَتھٕ تناول فرماوان۔ ووٚن بار بار اَتھ پٮ۪ٹھ۔ باسیو تنبیہ، کُنہِ ساتہٕ باسیو نہ، یِم چھِ، گوٚو بیٚیہِ اُلٹہٕ۔ باسیو شُرۍ نیوٗ کھووُرِ اَتھٕ ٲسَس کُن، أتھۍ ٹھٔہر ییٚتہِ۔ کَتھ منٛز؟ لاینُک ضروٗرت چھُنہٕ کینٛہہ، مگر رُکو۔ یِتھ کٔنۍ ییٚلہِ اِنسان بار بار کَرِ ادب، ہیٚچھنایہِ شُرٮ۪ن پانَس برٛونٛہہ کَنہِ، واللہ العظیم کہتا ہوں، یہ زندگی بھر اس کے ساتھ یہ ادب رہے گا، کبھی بھولے گا۔ وَکُل مِمَّا یَلیٖک، ترٛٲمۍ آسہِ، أکسٕے ترٛامہِ منٛز آسن کھٮ۪وان یا أکسٕے پلیٹس منٛز، سٲرٕے چھُ کُنُے سیُن بتہٕ، اتہِ چھُ سیوٚدُے ادب، کتٮ۪ن کھٮ۪مو؟ پانس برٛونٛٹھ کَنہِ، اورٕ یورٕ نہٕ۔ آوا سمجھ؟ تو بچس ووٚن، یہِ چھُ آسان پانس برٛونٛٹھ کَنہِ، أتنی کھیوٚن۔ کُنہِ ساتہٕ آسہِ وۄنۍ میوٕ پلیٹس منٛز، مُختٔلِف قٕسمٕکۍ ژوٗنٛٹھۍ کھٔنٛڈ تہِ چھِ، دَچھِ پھوٚل تہِ چھُ، کیٛاہ وَنان یہِ، کیل بدل چھِ، کانٛہہ چیٖز، مُختٔلِف چیٖز چھِ۔ اَتھ منٛز چھُ أکسٕے جایہِ چھِنہٕ یِم کینٛہہ، اَتٮ۪ن ہٮ۪کو أڑہَن ہورٕ تُلِتھ، أڑہَن۔ اَتھ چھُنہٕ پَرواے۔ یہِ چھُ کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ اَکے قٕسمُک غذا آسہِ، اَمہِ ساتہٕ گوٚو کھیوٚن کیٛاہ؟ پانَس۔ یِتھ کٔنۍ أسۍ بَتہٕ چھِ کھٮ۪وان، وازوان آسہِ، ژال آسہِ، تَمہِ ساتہٕ چھُ یہِ آسہِ تہِ آسان سارنٕے، اس لیے کہاں سے؟ اپنے سامنے سے کھاؤ۔ وَکُل بِیَمِینِک، وَکُل مِمَّا یَلیٖک، اپنے داہنے ہاتھ سے کھاؤ اور اپنے سامنے سے کھاؤ۔ کٔمِس ہیٚچھناوُن؟ وارٕ شُرِس۔ أسۍ چھِنہٕ ہیٚچھناوان پننِس شُرِس تہِ کِہیٖنۍ۔ ٹوٹھ نبی صلی اللہ علیہ وسلم ہیٚچھنٲے یِم یِتھَے کٔنۍ یِمن آداب۔ اور یِم تہِ ٲسۍ صحابہٕ صٲبن ہُنٛد تہِ اوس مِزاج اللہ تعالیٰ ہن عجیٖب دیُتمُت، فرماوان، فما زالت تلک طعمتی۔ اللہ اکبر۔ اس کے بعد ہمیشہ زندگی بھر میرے کھانے کا یہی طریقہ رہا۔ طعمۃ معنی گوٚو طریقہ اکل، طریقہ طعام، کھانے کا ہمیشہ کے لیے میرا پھر یہی طریقہ۔ صحابہٕ صٲبن اوس یہِ زبردست اللہ تعالیٰ ہن یہِ خوٗبی دِژمٕژ، ایک دفعہ نبی نے کوئی چیز بتا دی، پھر اس کو چھوڑتے۔ آز ونان سٲری، دپان، یہِ چھا سُنت کِنہٕ مستحب؟ واجب چھُ، اگر مستحب آسہِ تیٚلہِ کرو نہٕ۔ صحابہٕ صٲبو چھُنہٕ زانٛہہ یُتھ سوال پرٛژھمُت۔ أڑۍ دَپان، پرٛژھان سوال، یہِ چھا صغیٖرہ گۄناہ کِنہٕ کبیٖرہ؟ راتھٕے پرٛژھ مےٚ أکۍ، یہِ چھا لۄکُٹ گۄناہ کِنہٕ بوٚڑ گۄناہ؟ مےٚ دوٚپُس، پوٚز ؤنۍ زِ، اگر، کیٛاہ وَنان یہِ، زِنۍ ۂڑ اَنو، یَتھ نار آسہِ دَزان، سُہ بَرو چانٮ۪ن پَلوَن منٛز، بِستَرَس منٛز، تہٕ یا اَنو لۄکُٹ تٮ۪نٛگُل، سُے بَرو تَتھ منٛز۔ تہٕ ژٕ کَتھ پٮ۪ٹھ گژھکھ رٲضۍ؟ دوٚپُن، کُنے پٮ۪ٹھ نہٕ۔ دوٚپُس، کیٛازِ؟ دوٚپُن، اگر تٮ۪نٛگلُے یوت تہِ تَتھ پٮ۪ٹھ پیوٚو، سُہ اگر داغٕے یوت تَرِ پَلوَس تہٕ سُہ مۄکلیو۔ دوٚپُن، یہِ چھِ یِژٕے ہِش کَتھا، یہِ وَنُن، یہِ چھا بوٚڑ گۄناہ کِنہٕ؟ یہ دونوں خراب کرنے کے لیے، برباد کرنے کے لیے کافی ہے۔ صحابہٕ صٲبَن ہُنٛد اوس نہٕ یہِ مِزاجی، تِم ٲسۍ کیٛاہ پرٛژھان؟ یہ بڑا گناہ ہے یا چھوٹا گناہ؟ تِم ٲسۍ فوراً تَتھ پٮ۪ٹھ عمل پیرا سَپدان۔ اللہ تعالیٰ بنٲیِن سون مِزاج تہِ یِہوٚے۔ فرمان یہ، اس کے بعد میرا ہمیشہ کھانے کا یہی طریقہ رہا، اس کے بعد اس طریقے میں کوئی تبدیلی۔ امام نووی رحمہ اللہ چھِ حدیث انان، امہِ غرضہٕ تُہۍ وٕچھِو نبی سٕنٛدِ تربیتُک انداز۔ یہِ اوس نہ یِہِنٛدِ تربیت منٛز، اولاد اوس نہٕ یہِ کینٛہہ، مگر وسائر من فی رعیتہ، یِم یِہٕنٛدِس تربیتس منٛز آسن، چھُنہ؟ تِمن ہُنٛد، تِمن چھُ طاعتُک اور یِمن نیکین ہُنٛد حُکم دیُن ضروٗری۔ نبی علیہ السلام چھِ یِمن أتی سمجھاوان، أتی یِمو چیٖزو نِش رُکاوان۔ یِہوٚے چھِ ذِمہٕ دٲری۔ انشاءاللہ کرو اتھ ادبس پٮ۪ٹھ عمل۔ کیٛاہ کرو؟ دسترخوان ترٛاوو، بچہِ بیٚہناووکھ پانس سۭتۍ، ہاں، بسم اللہ پرناوو، دٔچھنہِ اتھٕ تِمن نظر تھاوٕنۍ۔ ترٛیشہِ گِلاس اگر تُلُن آسہِ، چوٗنٛکہِ اَسہِ چھُ گرن منٛز آسان سارنٕے الگ الگ ترٛیشہِ گِلاس، تتٮ۪ن گوٚو دٔچھنہِ اَتھے چاوناوُن۔ کَمہِ؟ دٔچھنہِ اَتھے چاوناوُن۔ تہٕ وۄنۍ اگر کُنہِ جایہِ بیٚیِس تہِ آسہِ تَمہِ گِلاسہٕ منٛز چیوٚن، تہٕ دۄنوَے اَتھو روٚٹ۔ کیٛاہ روٚٹ؟ دۄنوَے۔ یا روٚٹ دٔچھنِس اَتھَس پٮ۪ٹھ گِلاس، کَتھ پٮ۪ٹھ؟ کھووُرِ اَتھٕ کوٚرُس تھوڑا سپورٹ، سُہ تہِ یی چٮ۪نہٕ کَمہِ سۭتۍ؟ صرف کھووُرِ اَتھٕ چٮ۪نَس چھُ کیٛاہ؟ منع، تَتھ چھِنہٕ وَنان۔ مُکٕرۍ کامہِ چھِ سارے شیطانَس کُنُے منسوٗخ گژھان، اس لیے یہِ تہِ چھُ صحیح۔ تو عرض چھُس کران یہِ کہِ ییٚلہِ انسان پانس سۭتھی شُرٮ۪ن بیٚہنایہِ، تِمن وَنہِ تہِ، تِمن تھایہِ نظر تہِ، انشاءاللہ اس کے بعد یہ کیا ہوں گے؟ یہ آداب زندگی بھر رہیں۔ وٕنکٮ۪ن چھُ بوٚڑ چیٖز یہِ ضروٗرت گرسٕے منٛز۔ اَمہِ پتہٕ ییٚلہِ بالغ گوٚو، شُر گوٚو تھوڑا سمجھدار، ییٚلہِ نٮ۪بر چھُنہ نیران، نیٚبرٕ چھُ دُنیا الگ، نیٚبرِم دُنیا چھُ الگ۔ نیٚبرِم دُنیا چھُ کالجن منٛز گٔژھتن، یونیورسٹین منٛز گٔژھتن، کُنہِ جایہِ تہِ، تَتہِ چھُ سیوٚدُے خۄدایَس سۭتۍ نعوذ باللہ من ذالک انکار۔ اَتھ چھَنہٕ کَتھٕے سُنتن ہُنٛد۔ اکھ طبقہ چھُ یُس دَپان سُنت کیٛاہ، یہِ گوٚو دربٕدر، یہِ چھُنہٕ کٕہٕنۍ چیٖز۔ تِم چھِ مُسلمانٕے۔ اکھ طبقہ چھُ یتھ سٲرسٕے کارخانسٕے مانان فضوٗل۔ یہِ دُنیا بنیومُت یِہوٚے پاگلن ہٕنٛدۍ پٲٹھۍ، یِتھَے کٔنی بنیومُت، آو بانہٕ تہٕ ییٚتہِ چھِ کینٛژھن ؤرین روزان، عٲشا کران، ووٚتھ تہٕ درٛاو۔ اس لیے چھُ بچس انتہٲیی زیادٕ نگرٲنی کرنٕچ ضروٗرت۔ تتھ چھُ کُس وقت؟ یہِ چھُ امہِ پتہٕ روزان بچس محفوٗظ، یہ پھر زندگی بھر اس کو کوئی نہیں بدل سکتا۔ اس لیے چھِ یہِ ذمہ دٲری۔ اللہ تعالیٰ دِیِن امِچ فکر کرنُک توفیق۔ امیُک چھُ بار بار فکر کرٕنۍ، کوٗشش کرٕنۍ۔ کوٗششہِ مطٲبق چھُ اللہ تعالیٰ ماحول بناوان، مزاج بناوان۔ گرس منٛز آسہِ تعلیٖم گژھان دۄہے خۄداے سٕنٛدٮ۪ن احکامن ہٕنٛز، تٔمِس کیٛاہ کرِ کانٛہہ پروفیسر، دِیَس ہوٚتہِ لیکچر تہٕ ونٮ۪س کینٛہہ فضوٗل بکواسہ، تٔمِس ہیٚکہِ نہٕ پوٗرِتھ خۄداے سٕنٛدِ فضلہٕ سۭتۍ پتہٕ۔ یا اگر باسٮ۪س تہِ سُہ ژھانٛڈِ فوراً دفاع تمیُک پانے، پتہٕ کرِ سُہ تلاش۔ ییٚمِس نہٕ نہ گرِ زانٛہہ کتھٕے آیہِ، نہ نیٚبرٕ زانٛہہ، یہِ چھُ پتہٕ مزاج یِتھَے کٔنۍ، جیسا چل رہا ہے ویسا ہے۔ اس لیے چھِ یِم بظٲہر لۄکٕٹۍ چیٖز، مگر یہ بہت بڑی چیزیں ہیں جس کی وجہ سے پوری زندگی ایک دائرے میں رہتی ہے۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ بیٛاکھ حدیث پاک پوٚر، یہِ چھُ مشہوٗر حدیث پاک۔ عبداللہ ابن عمر رضی اللہ عنہما فرمان، مےٚ بوٗز حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، "کلکم راع"، تۄہہِ منٛز چھُ ہر اکھ نگران، ہر اکھ چھُ تۄہہِ منٛز ذمہ دار، ذمہ دار۔ "وکلکم مسئول عن رعیتہ"، تۄہہِ منٛز یی ہر أکِس پننٮ۪ن ماتحتن متعلق سوال کرنہٕ۔ ماتحتن متعلق سٲری کِتھ کٔنۍ آسن ذمہ دار؟ نبی علیہ السلام فرموو، غلام تہِ چھُ ذمہ دار، ییٚمِس نہٕ کانٛہہ ملکیتٕے چھِ آسان۔ کُس؟ اس لیے چھُ ہر اکھ کیٛاہ؟ اس کو اپنے ماتحتوں کے بارے میں۔ پتہٕ کیٛاہ گژھِ اَسہِ پرٛژھنہٕ سۭتۍ؟ نیرٮ۪س نہٕ سیوٚد تہٕ تَتھ پٮ۪ٹھ یِیَس پھٹکار دِنہٕ، یہِ چھُ مطلب۔ کانٛہہ فیکٹری ہُنٛد مٲلِک تھایہِ مُلٲزِمَن ؤنِتھ، "ہو، یَتھ یِمَن چیٖزَن کٔرۍزیو خیال، اَتھ پٮ۪ٹھ کَرہو بہٕ پوٗچھ، اَتھ پٮ۪ٹھ کَرہو بہٕ۔" تُہٕنٛدِ وَننُک مطلب گوٚو، یُتُے یوت بہٕ پرٛژھو تہٕ ٹھیٖک چھُ، کوٚرمُت تہٕ نہ پَتہٕ نہٕ کِہیٖنۍ۔ مطلب، خلاف ورزی کرنے والے کو سزا دی جائے گی۔ یِہوٚے چھُ مطلب، "کلکم مسئول عن رعیتہ"، تم میں سے ہر ایک کو اپنے ماتحتوں کے بارے میں پوچھا جائے گا اور گڑبڑ نکلی تو پٹائی کی جائے گی، سزا دی جائے گی۔ اس لیے ہیٚکن شُرۍ تہِ جہنمُک ذٔریعہٕ بٔنِتھ۔ آوا سمجھ؟ ماتحت ہیٚکہِ ہر اکھ کمیُک ذٔریعہٕ بٔنِتھ؟ جہنمُک سبب بٔنِتھ۔ اس کے بارے میں پوچھا جائے گا اور اگر غلط کیا ہوگا تو اس پر گرفت ہوگی۔ کلکم راع۔ اتھ منٛز چھُنہٕ کٲنٛسہِ ہُنٛد استثناء نٮ۪بر آمُت نہٕ کڑنہٕ کینٛہہ، بلکہ ہر ایک کو کہا جا رہا ہے کہ آپ کیا ہو؟ نگران ہو، ذمہ دار ہو۔ الامام راع۔ راع۔ امام چھُ ونان قرآن و سنتس منٛز خلیفۃ المسلمین، بادشاہس، یُس مسلمانن ہُنٛد زیُٹھ آسہِ۔ امام نگران ہے۔ کمن؟ پوٗرٕ مُلکُک۔ کمیُک؟ پوٗرٕ سلطنتُک۔ مسئول عن رعیتہ، اس کو اپنے ماتحتوں کے بارے میں سوال کیا جائے گا۔ أمِس چھُ سارنٕے ہُنٛد جواب دیُن۔ أمِس کیٛاہ دیُن؟ اللہ اکبر۔ یہِ کوٗتاہ نازُک مسلہٕ چھُ۔ أمِس کیٛاہ دیُن؟ یہِ کۭتیاہن ہُنٛد جواب تہِ۔ حضرت عمر رضی اللہ عنہ ٲسۍ فرمان، اگر دریائے دجلس منٛز کانٛہہ ژھاوٕج گٔے پتہٕ مۄیہِ، مےٚ چھُ خطرٕ، مےٚ ما یی تتھ پٮ۪ٹھ تہِ قیامت کہِ دۄہ گرفت کرنہٕ۔ اسی لیے چھُ حکمران ساروی کھۄتہٕ زیادٕ جہنمی، الا ماشاء اللہ۔ کیازِ؟ یِمے چھِ بنان ساروی کھۄتہٕ زیادٕ حقوٗق ضایع کرنُک سبب۔ کٔرۍتو غور، لۄکٹہِ پوسٹہٕ پٮ۪ٹھ بڑٮ۪ن پوسٹن تام یِم تہِ اَسہِ پٮ۪ٹھٕ ذمہٕ دار چھِ، ان کی زندگی اور ان کا انداز کیا ہے؟ اکھ انسان، یہِ چھُنہٕ حُکمرانٕے، یہِ چھُ ژھۄپہٕ کٔرِتھ گرسٕے، توتہِ چھُس کمنٕے متعلق گژھِ اَسہِ سوال، ہُہ کۭتیاہن ہُنٛد دی جواب؟ اَمیُک معنی گوٚو، پوٗرٕ ڈسٹرکس منٛز اگر کُنہِ جایہِ تہِ ظُلم گوٚو، ناانصٲفی گٔے، ڈی سی یس چھۄڑِ نہٕ خۄداے کینٛہہ۔ نہیں چھوڑے گا، اللہ اس پر گرفت کرے گا۔ پوٗرٕ سٹیٹس منٛز گوٚو کُنہِ جایہِ تہِ کینٛہہ گڑبڑ، ناانصٲفی گٔے، زیادتی گٔے، وزیر اعلیٰ چھۄڑِ نہٕ پروردگار کینٛہہ۔ پوٗرٕ مُلکس منٛز گوٚو کُنہِ جایہِ تہِ کینٛہہ، اتھ منٛز کینٛہہ زیادتی، وزیر اعظمس ترٛایہِ نہٕ کینٛہہ۔ جتنا بڑا عہدہ، اتنی گرفت اس کی سخت ہوگی۔ انسان کرِ کنس تھپھ، خدایا، مےٚ بنٲوزِ نہٕ ضایع، مےٚ تھٲوزِ امہِ نِش پتھٕے۔ یوٗت تاوان کُس ہیٚیہِ؟ 50 ؤرین کر عٲش، پتہٕ چھُس 50 کروڑن اربن ؤرین کیٛاہ کرُن؟ اس کا بھگتنا پڑے گا۔ انسان منگی نہٕ زانٛہہ حکومت۔ یِمن حکوٗمتٕکۍ یِم ذمہٕ دٲری تہٕ یہِ کیٛاہ ونان احساس اوس، تِم ٲسۍ راتس تہِ ودان دۄہس۔ واللہ العظیم، اگر تُہۍ پٔرِو حضرت عمر ابن عبدالعزیز رحمۃ اللہ علیہ سٕنٛدۍ، تِم ٲسۍ نہٕ حالانکہ صحابی کینٛہہ، تابعی۔ اگر آپ ان کی سیرت پڑھیں گے، حٲران چھُ گژھان انسان۔ عیٖز دۄہ ٲسۍ نہٕ تِمن شُرٮ۪ن آسان پلو کِہیٖنۍ۔ دَپان ٲسۍ تِمن، دَپان ٲسۍ، "کینٛژھن دۄہن کٔرِو برداشت، کینٛژھن دۄہن کٔرِو برداشت۔" یُتھُے گُزرے لاسٹس، تِمن اوس اتٮ۪ن کاغذ پرچہِ غٲبی کہِ اللہ تبارک و تعالیٰ ہن کوٚرُکھ سُہ رہا، پروردگارن کٔرٕے کامیاب زندگی عطا۔ تیٖژ سختی، تیٖژاہ پریشانی۔ اکہِ طرفہٕ رعیُک زبردست خیال، دوٚیمہِ طرفہٕ پانس پٮ۪ٹھ انتہٲیی سختی۔ ایسے لوگ گنے چنے گزرے ہیں، لیکن گزرے ہیں۔ باقی وٕچھتو وٕنکیٚن دُنیہٕکۍ حُکمران، یِم چھِ رٹٲنی حکوٗمت کمہِ خٲطرٕ؟ یِم کلہٕ پھاٹناوان، قتل کران کمو خٲطرٕ؟ حکوٗمت حٲصِل کرنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ یہِ الیکشن گژھان، یِم کمہِ آیہِ آسان محنت کران؟ کیٛاہ چھِ یِم محنت کمہِ خٲطرٕ کران؟ محنت سارنٕے ہُنٛد تاوان ہٮ۪مو پانس کلس پٮ۪ٹھ۔ سیدھی بات ہے، اور کس کے لیے کرتے؟ تو الامام راع، بادشاہ نگران ہے پورے ملک کا، مسئول عن رعیتہ، اس کو اپنے ماتحتوں کے بارے میں کل قیامت کے دن پوچھا جائے گا، اور یقیناً اہندِ گڑبڑ نیرن بے شمار۔ والرجل راع فی اہلہ، مۄہنیو چھُ ذمہٕ دار پننہِ گرٕ والٮ۪ن ہُنٛد، پننٮ۪ن گرِکٮ۪ن۔ گرِکٮ۪ن منٛز کُس یِوان؟ خاندارِنۍ تہٕ شُرۍ۔ مسئول عن رعیتہ، اس کو اپنے ماتحتوں کے بارے میں پوچھ ہوگی کل قیامت کے دن۔ رب پرٛژھِو پگاہ قیامت کہِ دۄہ، وَن سا اَمے، کیٛاہ وَنان یہِ، بی ایڈ اور گریجویشن یہِ کرنوتھنا شُر کِنہٕ کِہیٖنۍ؟ اللہ کی قسم نہیں پوچھا جائے گا۔ شُرِس تھوٚوتھا بنگلہٕ بنٲیِتھ، کارٕ تھٲیتھسا، یہ نہیں پوچھے گا اللہ۔ سوال ہوگا، بتاؤ تم نے اس کو آخرت کے بارے میں کیا بتایا تھا؟ کیٛاہ کٔرٕتھ ژےٚ أہنٛدِ آخرتٕچ فکر؟ اس کے بارے میں کیا ہوگا؟ سوال ہیٚکہِ نہٕ شُر کٔرِتھ کینٛہہ، نہ حظ، مےٚ ترٛووُن نہٕ مکانٕے، بہٕ کیٛاہ کرٕ ہا؟ سُہ ہیٚکہِ نہٕ سوالٕے کٔرِتھ۔ پراپرٹی ترٛاونَس پٮ۪ٹھ کرِ نہٕ کٕہٕنۍ شُر سوال۔ اگر کرِ تہِ، سُہ بوزٮ۪س تہِ نہٕ تَتہِ کٕہٕنۍ۔ مگر گرفت ہوگی اس پر کہ تم نے اس کو دین کیا سکھایا، اللہ تعالیٰ کی عبادت کی کیا تاکید کی، آخرت کے بارے میں کیا بتایا، کۭژاہ کٔرٕتھ ژےٚ ہٕنٛز فکر۔ راع فی اہلہ مسئول عن رعیتہ، یتھ پٮ۪ٹھ گژھِ سخت گرفت۔ وَن سا، ییٚمۍ مٲلۍ شُر 3 وُہُر 4 وُہُر گوٚو، تُلُن تہٕ ترٛووُن کوٚت؟ سکوٗل۔ کوٚرنس کتاب بیگ آویزان، امہِ پتہٕ چھُنہٕ نہ فکر أہنٛدِ دیٖنٕچ، نہ أہنٛدِ، کیٛاہ ونان، آخرتٕچ کانٛہہ مسلہٕ، ترٛووُن أتھۍ حالس پٮ۪ٹھ۔ واللہ العظیم، یہ بچہ گریبان پکڑے گا کل قیامت کے دن باپ کا، بہٕ کتھ مصیبتس لوگتس۔ ییٚمہِ ساتہٕ کٲنٛسہِ بٔنِتھ چھُنہ یِوان، پتہٕ چھُ سُہ سنان، مےٚ کٔمۍ کوٚر یہِ۔ آوا سمجھ؟ دُنیاہَس منٛز ییٚلہِ کٲنٛسہِ بٔنِتھ یِوان، مُصیٖبت یِوان، تٔمِس ییٚلہِ پاے لگہِ، یہِ کوٚر مےٚ فلٲنۍ، مانہِ سا؟ ٲخرتُک بٔنِتھ یُن چھُ ساروی کھۄتہٕ بوٚڑ بٔنِتھ یُن۔ ییٚلہِ شُرِس سُہ بٔنِتھ آو، سُہ کیٛاہ مانہِ پتہٕ تَمہِ ساتہٕ؟ دَپٮ۪س، خۄدا، یہِ لوگُس بہٕ تاونَس کٔنۍ۔ أمی لوگُس بہٕ اَتھ مُصیٖبتَس۔ اس لیے چھِ انتہٲئی ذمہ داری۔ الرجل راع فی اہلہ، مرد اپنے گھر والوں کا نگران ہے، ذمہ دار ہے، مسئول عن رعیتہ، اس کو ان کے بارے میں پوچھا جائے گا، کیا کیا؟ وَن ژےٚ أمِس شُرِس اوسُکھ 2000، 3000 فیس بران سکوٗلس، یورٕ کیٛاہ کریتھ ژےٚ أہنٛدِ آخرتٕچ فکر؟ ژےٚ أہُنٛد دُنیا تھوٚوُتھ آباد کٔرِتھ، آخرت ژھُنتھس برباد کٔرِتھ، کیوں تمہیں یہ آخرت پر یقین نہیں تھا؟ اللہ تعالیٰ دِیِن یہِ ذمہ دٲری نِباونُک توفیٖق۔ اللہ تعالیٰ کٔرِن اَسہِ پانَس تہِ اصلاح، سانٮ۪ن شُرٮ۪ن تہِ کٔرِن اللہ تعالیٰ اصلاح۔ اچھا، زٔنۍ، یعنی گرٕچ تٕہٕنٛز تہِ ذمہٕ دٲری کٔمِس؟ تٔمِس کیٛاہ پانَس؟ والمرأة راعية في بيت زوجها، عورت اپنے شوہر کے گھر کی نگران ہے۔ زٔنۍ چھِ، ہاں، خاندار سٕنٛدِس گرس ذمہٕ دار۔ ومسؤولة عن رعيتها، اس کو اپنے ماتحتوں کے بارے میں سوال کیا جائے۔ خاندار سُنٛد مال، خاندار سُنٛد گرٕ، یِم سٲری چیٖز چھِ تٕہنٛدِ نگرٲنی منٛز۔ کٕہٕنٛدِ؟ وَن ژےٚ ما کوٚرُتھ خُرد بُرد؟ خاندار اوس اَنان پونٛسہٕ جمع کٔرِتھ، گرس منٛز اوس بِچور پریشٲنی تُلان، ژٕ ٲسٕکھ تُلان تہٕ تٕہنٛدِ غٲر موجوٗدگی منٛز ژھٕنان ستیاناس تِمن کٔرِتھ۔ شُرٮ۪ن کران خاندار انتہٲیی سنبھالنٕچ کوٗشِش، سُہ نیران یُکُن تہٕ ژٕ دِوان شُرٮ۪ن بدل تربیت، یِتھ کٔنۍ وٕنکٮ۪ن چہِ زنہِ چھِ کران۔ مےٚ چھُ وَنان اکھ صاحب، سُہ چھُ ایڈمِشن کران پنجاب یونیورسٹین منٛز۔ دوٚپُن، مےٚ کوٚر مٲلۍ أکۍ فون، دوٚپُن، بہٕ یِمہٕ پگاہ اور اَسہِ بٔچی ہِنٛدِس ایڈمِشنَس مُتعلِق، مگر مہربٲنی کٔرِتھ کینٛہہ وَتھا أنۍ زِ کہِ ؤنۍ زِ اورٕ یورٕ، أمِس گژھِ نہٕ تَتہِ ایڈمِشن۔ ہے، کیٛازِ؟ بہٕ ہسا چھُس، مےٚ ہسا ووت واریاہ کوٗشِش کٔرِتھ، مگر خانٛدارِنۍ گٔے وۄنۍ تیٖژ پٮ۪ٹھ مےٚ حاوی، بہٕ چھُس نہٕ وۄنۍ چلان کِہیٖنۍ، یا چھُ مےٚ وۄنۍ طلاقُک مسلہٕ دیُن، مےٚ چھُ گرس منٛز ہنگامہٕ تُلُن، نتہٕ چھِ مےٚ کینٛہہ وَتھ کَڑٕنۍ۔ مےٚ چھِ پَے، یہِ چھِ بے شرمی، کوٗر سوزُن کوٚت؟ پنجاب سوزٕنۍ پرنہِ، تَتہِ مٔکٕرِس ماحولس منٛز، یہِ چھُ، اَتھ پٮ۪ٹھ کَرِ اللہ تعالیٰ والہِ پھٹکار۔ مگر مےٚ چلیو وۄنۍ خانٛدارنہِ برونٛہہ کَنہِ، وۄنۍ دِن سُے کینٛہہ وَتھا کٔڑِتھ، بہٕ گوٚژھُس بَچُن۔ دوٚپُن، مےٚ دوٚپُس، کِہیٖنۍ پَرواے چھُنہٕ، بیٚیہِ دۄہ ییٖزِ۔ آے سُہ تہِ، تٕہٕنٛز خانٛدارِنۍ تہِ، کوٗر ہٮ۪تھ تہِ۔ دوٚپُن، مےٚ ؤنِکھ تِم تِم بال تہٕ تِمن گٔے مایوٗسی کَمِچ؟ توتہِ اوس دیٖندارٕے لٔڑکہٕ، اگر وۄنۍ بے دیٖن آسہِ ہا، دَپان، یہِ چھُ مول ڈوٚلمُت، ہاں، یہِ ژھٕنِو خراب کٔرِتھ، ہاں، ایڈمِشن گژھِ اَصٕل پٲٹھۍ۔ یہ ہے حالت، اور اکثر گرن ہٕنٛز حالت چھِ یِہوٚے، عورتیں ہی مرد کو گناہوں پر زیادہ آمادہ کرتی ہیں۔ مگر ییٚمِس ٲخرتٕچ فِکر، اَتٮ۪ن ہیٚکہِ نہٕ سُہ ہتھیار ترٛٲوِتھ۔ ساروی کھۄتہٕ خطرناک ہتھیار چھُ شیطانس وٕنکٮ۪ن یِہوٚے۔ یہاں بڑے بڑوں کے پاؤں پھسل جاتے ہیں۔ اَتہِ چھُ سمجھ یِوان، نبی علیہ السلام فرمان، "النساء حبائل الشیطان"، عورتیں شیطان کا جال ہیں۔ شیطانس ییٚلہِ نہٕ کُنے ذٔریعہٕ کانٛہہ پھسہِ، کپٲرۍ پھسایس؟ زنہِ ہٕنٛدِ ذٔریعہٕ پھسایس۔ اور اس طرح کٲشِر پٲٹھۍ وَنو، سُہ اگادِ گژھُن، سُہ چھُنہٕ مانان پتہٕ کِہیٖنۍ۔ کوئی غلط سے غلط مطالبہ اس کے ذریعے کروا لیا جاتا ہے پورا۔ یہِ زٔنۍ تہِ چھِ اَتھ نگران، اس کو بھی نہیں چھوڑا جائے گا، اس کو بھی پوچھا جائے گا اس کے بارے میں۔ مسؤولة عن رعيتها، اسے بھی اپنی ماتحتوں کے بارے میں۔ وَن ژےٚ تاونس لوٚگتھن خاندار، ژےٚ پنٕنۍ شُرۍ تہِ لٲگتھن تاونس، ژےٚ اُہُنٛد گرے ژھُنُتھ اُجاڑ کٔرِتھ، ٲخرتُک کانٛہہ حسابٕے تھوٚوُتھ۔ اکثر زنہِ خاندارن تھاوان دھوکس منٛز، بظٲہر دیندار مگر بباطن انتہائی بے حیا، بے شرم، مگر خاندار تھٲوِن کتھ منٛز؟ دھوکس منٛز۔ تو ان کو پوچھا جائے گا، سخت گرفت ہوگی۔ اللہ تبارک و تعالیٰ ہیٚیس قصاص تِمن شُرٮ۪ن ہُنٛد تہِ یِم خراب کٔرِن، اور تتھ ماحولس تہِ یُس کیٛاہ وَنہٕ بگاڑنُک ذٔریعہٕ بنیو، بہت سخت سختی سے مطالبہ کیا جائے گا۔ اللہ تعالیٰ کٔرِن سانٮ۪ن زنٮ۪ن تہِ اصلاح۔ پروردگار أنِن تِمنٕے راہِ راستس پٮ۪ٹھ۔ اَمہِ پتہٕ فرمان، "والخادم راع فی مال سیدہ"۔ خٲدِم یُس بِچور ماتحت، سُہ کتھ چھُ، سُہ تہِ چھُ کُنہِ نگران۔ فی مال سیدہ، پننِس مٲلکہٕ سٕنٛدِس مالس چھُ سُہ نگران۔ ٲخٕر آسان سورُے کٔمِس اَتھِ؟ مسؤول عن رعیتہ، اس کو بھی اس کے بارے میں پوچھا جائے گا۔ فیکٹری لگاون وول لگوو تٔمۍ فیکٹری، کارخان، حوالہٕ کٔمِس؟ مُلٲزمس۔ اتھ منٛز منیجر چھُ یا کانٛہہ چھُ، اتھ منٛز اگر کینٛہہ تہِ خُرد بُرد گوٚو، وہ پوچھا جائے گا کس سے؟ اسی ماتحت سے۔ سُہ تہِ چھُ ذمہٕ دار یُس تٔمِس پانس۔ نبی علیہ السلام فرمان لاسٹس، "فکلکم راع"، نتیجہ درٛاو یہِ کہِ تُہۍ چھِو سٲری ذمہٕ دار، تُہۍ چھِو سٲری مسؤول عن رعیتہ، اپنے ماتحتوں کے بارے میں۔ وۄنۍ اگر اکھ نفر نہ چھُ یہِ کٲنٛسہِ خٲدِمٕے، نہ چھُن خاندارٕے، أمِس چھُنہٕ کُنہِ، چھُ کُنُے، پننٮ۪ن تانن ہُنٛد نگران چھُ۔ کمن؟ أچھن ہُنٛد، کنن ہُنٛد، اعضان ہُنٛد، اتھن ہُنٛد، کھورن ہُنٛد، یِم کپٲرۍ پکنٲوۍ تتھ؟ اور اس کے بارے میں کیا کیا جائے گا؟ پوچھا جائے۔ وَن مےٚ أچھن ہٕنٛز نعمت دِژ مےٚ، یِمن ہے أچھن ہٕنٛز نعمت ٲس نہٕ کِہیٖنۍ، تِم کیٛاہ ٲسۍ کران؟ تِم ٲسۍ ژھٹھ ژھٹھ ٲسۍ کران۔ ژےٚ مےٚ یہِ نعمت ٲس، ژٕ اوسکھا موبایلس پٮ۪ٹھ بدکٲری وٕچھان؟ ژےٚ بہٕ کَنَن ہِنٛز یہِ شاندار نعمت ٲس مےٚ دِژمٕژ، ژٕ اوسکھا اَمہِ سۭتۍ ژٕ یِمَے، کیٛاہ وَنان، گۄنہٕکۍ چیٖز بوزان؟ ژےٚ مےٚ زنٛگَن ہِنٛز، کھورَن ہِنٛز یہِ صلٲحیت عطا کٔرٕے، یِمو سۭتۍ ژےٚ سورُے کینٛہہ اوسُکھ ہٮ۪کان کٔرِتھ، یِمَے اوسکھ ژٕ صرف راتھ دۄہ گۄناہَن کُنُے یوت پَکناوان۔ تو اس کو اپنے اعضاء کے بارے میں پوچھا جائے گا، وہ اپنے اعضاء پر نگران۔ اس لیے تم میں سے ہر ایک نگران ہے، ہر ایک کو اس کے ماتحتوں کے بارے میں سوال کیا جائے گا۔ اللہ تعالیٰ کٔرِن احساس اَسہِ منٛز پٲدٕ، خداے کٔرِن احساس ذمہ دٲری پٲدٕ۔ ٲخری زٕ حدیث پاک۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمان، وُنۍ کوٚر مےٚ اَمیُک ترجمہٕ، "مروا اولادکم بالصلاۃ وهم ابناء سبع سنین"، پننٮ۪ن شُرٮ۪ن دِیِو نمازن ہُنٛد حُکم ییٚلہِ تِم 7 وُہٕرۍ آسن۔ کٔژ وُہٕرۍ؟ "واضربوهم علیہا وهم ابناء عشر"، اَتھ پٮ۪ٹھ لٲیہُکھ ییٚلہِ تِم 10 وُہٕرۍ آسن۔ "وفرقوا بینہم فی المضاجع"، بسترس منٛز کٔرِوکھ الگ الگ۔ بیٚیِس روایتس منٛز ابو ثریا سبرہ ابن معبد الجہنی رضی اللہ عنہ سٕنٛز، "علموا الصبی الصلاۃ لسبع سنین"، بچس ہیٚچھنٲیِو نماز ییٚلہِ سُہ 7 وُہُر آسہِ۔ "واضربوهم علیہا ابن عشر سنین"، 10 وُہرِس لٲیِوس نماز ترٛاونس پٮ۪ٹھ۔ یِم چھِ زٕ روایت۔ بچس دِیِو نمازِ ہُنٛد حُکم ییٚلہِ سُہ کٔژ وُہُر گژھِ۔ اَکہِ طرفہٕ گوٚو 7 وُہرِس تام چھُنہٕ نمازِ ہُنٛد حُکم دِنُک ضروٗرت، بلکہِ علماء فرماوان 7 وُہرِس تام گژھِ نہٕ بچہٕ پرناونہٕ کٕہٕنۍ چیٖزٕے۔ یِم چھِ 7 ؤری أمِس خۄدایَن تھٲومٕتۍ کَمہِ؟ گِنٛدنہٕ خٲطرٕ۔ یِمن ؤرین ووٚن نہٕ کِہیٖنۍ۔ ہاں، اِکا دُکا مٔنٛزۍ وٕچھ پانے، لوگُن کینٛہہ کَرُن، حوصلہٕ افزٲیی کٔرٕس، مٔنٛزۍ اگر وَلہٕ سا ہُہ یہِ تھوڑا بہت سُہ معموٗلی ہلکہٕ پھُلکہٕ۔ بلکہِ حضرت تھانوی فرمان 7 وُہرِس تام بچس گوٚژھ نہٕ کِہیٖنۍ تعلیٖم پرناونٕے۔ حضرت شیخ زکریا رحمۃ اللہ علیہ والد صٲبن ہٕنٛز تعلیٖم و تربیت چھِ انتہٲیی مشہوٗر۔ تِمو چھِ آپ بیتی منٛز لیٖچھمٕژ تفصیٖلات، زبردست تربیت۔ فرمان، 7 وُہرِس تام ووٚن نہٕ مےٚ مولانا والد صٲب مولانا یحییٰ کاندھلوی رحمۃ اللہ علیہ کِہیٖنۍ تہِ۔ دوٚپُن، سارے خاندان چہِ زَنہِ چھِ وَنان تٔمِس، "ہے، یہِ بوٚڑ گوٚو، ژٕ چھُکھ نہٕ أمِس کِہیٖنۍ وَنان۔" تِم ٲسۍ وَنان مشہوٗر جملہٕ، "ایک مرتبہ اوکھلی میں سر دے گا، پھر قبر میں جا کر ہی نکالے گا۔" اَکہِ لَٹہِ ییٚلہِ پھَسہِ، وۄنۍ دِیہوس نَس۔ وۄنۍ واقعیتاً گوٚو یہِ 7 وُہٕرۍ ییٚلہِ بہٕ پَتہٕ تِمو لوگُس، تِم ٲسۍ فرماوان پننٮ۪ن ساتھین، "مولانا یحییٰ صاحب، میرے پاؤں کی بیڑی ہے یہ زکریا، بہٕ چھُس نہٕ ہٮ۪کان نٮ۪بر تہِ نیٖرِتھ تُہنٛدِ موٗجوٗب کِہیٖنۍ۔" اگر بہٕ تۄہہِ سۭتۍ تفصیٖلات وَنہو، اللہ اکبر، کیٛاہ تربیت چھِ کٔرمٕژ۔ دوٚپُن، مےٚ دوٚپ اَکہِ دۄہ مٲلۍ تٔکیَن، دوٚپُن، مےٚ دوٚپُس، "کُس تٔکی؟ یُس ہسا میون لۄکُٹ تٔکی، مےٚ اوس سَٹَنۍ کٔرِتھ ٹاٹھ، چون کَتہِ گوٚو وُنہِ ییٚتہِ پٲدٕ؟ اے، اورٕ پیوٚن، ژےٚ کَتہِ گوٚو ییٚتہِ وُنہِ پٲدٕ، چھُکھ ژھانڈان میون حِصہٕ؟" دوٚپُن، تَمہِ دۄہ روٗد مےٚ ذہنَس منٛز، مےٚ چھُنہٕ فی الحال کِہیٖنۍ، گَرَس منٛز چھُنہٕ میون کِہیٖنۍ۔ دوٚپُن، وُمرِ خٲطرٕ روٗدُم یاد۔ دوٚپُن، اَکہِ دۄہ چھُ مظاہرینو پٮ۪ٹھ گَرٕ گژھُن چھُٹی، تہٕ دوٚپُن، آ، پَگاہ چھِ ژےٚ چھُٹی گژھُن۔ دوٚپُن، وۄنۍ ییٚلہِ 15 دۄہَن چھُس بہٕ اِنتظارَس، ووٚنُکھ، 15 دۄہ برونٛہہ ژےٚ چھِ چھُٹی۔ دوٚپُن، وۄنۍ چھُس بہٕ زبردست خوشی مناوان، ہُہ یہِ مےٚ تھوٚو سرٛان کٔرِتھ، ییٚمہِ ساتہٕ وۄنۍ نیرُن، دوٚپُن، نہ، ژےٚ کوٚت گژھُن گرٕ؟ بیٚہہ سا کٔرِتھ تٔتھی۔ دوٚپُن، مےٚ دوٚپُس پننہِ جایہِ أنٛدرٕ کِنۍ دِلَس منٛز، تہٕ ییٚلہِ نہٕ ژےٚ چھُٹی ٲسٕے دِنۍ، 15 دۄہَن تھوٚوتھَس بہٕ ژےٚ تہِ۔ دوٚپُن، تٔمۍ ووٚن، بہٕ چھُس دِلَس منٛز اورَے وَنان، مےٚ دوٚپ، مےٚ چھےٚ پَے، مےٚ اوسُے ژےٚ چھُٹی ہُنٛد ووٚنمُت، بہٕ دِمے، مگر یہِ ژےٚ یَپٲرۍ سۄ خوشی وٲژٕے مَناوان، سۄ اُچھَل کوٗد کَران، ژٕ لَگَکھ نہٕ چھُٹی کینٛہہ، أتھۍ۔ تہٕ حظ عجایبات تربیت، کاش تُہۍ پَرٕنۍ، آپ بیتی چھُ تَتھ ناوٕے حضرت شیخ زکریا رحمۃ اللہ علیہ، مگر بَنے پَتہٕ تِتھُے۔ پَتہٕ فرمو پانَے، نیر وۄنۍ گژھ، ییٚتہِ یَپٲرۍ مرضی چھے تَپٲرۍ۔ یہ اللہ کا بندہ، ایسا عالم گزرا ہے۔ ہندوستانس منٛز اگر پوٗرٕ ہسٹری منٛز کڑوکھ علماء کینٛہہ گِنے چُنے، تِمو منٛز چھِ اکھ کم۔ اللہ تعالیٰ ہن مقبولیت عرب عجم، ییٚمہِ ساتہٕ یِم گُزرے مدینہ پاکس منٛز، کتہِ؟ تتہِ اوس معموٗل، ییٚمِس گرس تعزیت ٲسۍ واتان، تٔمِس ٲسۍ کیٛاہ ونان، سُہ اوس روزان کٲنٛسہِ گرِ کھڑا، پتہٕ ٲسۍ یِوان سٲری کران تعزیت۔ ییٚمہِ تَتہِ کھڑا روٗدۍ أہنٛدِس تعزیتس منٛز، مسجد نبویٕکۍ امام تہِ چھِ تٔتھۍ لاینہِ منٛز۔ فرمان، یہِ چھِ اَسہِ تعزیت، اَسہِ کٔرِو یَپٲرۍ تعزیت، اَسہِ تہِ دِیِو دِلاسہٕ مدار۔ یہ ایسا بندہ تھا اللہ کا۔ کم؟ حضرت شیخ زکریا رحمۃ اللہ علیہ۔ بخاری شریف شرح لامع الدراری، کیٛاہ وَنان یہِ؟ ابو داؤد شریف، ییٚمِس چھِ موطا امام مالک شرح، اوجز المسالک اور فضائل اعمالن منٛز چھُ تہلکہ پوٗرٕ دُنیاہَس منٛز۔ یِژھ کِتاب گٔے نہٕ اردوَس منٛز کٕہٕنۍ تہِ شایع، یۄس کۄس گٔے؟ فضائل اعمال۔ تِہِنٛز چھِ زبردست محققانہ کِتاب، سُہ چھُ علماہن پَے، یِم تِم عربی پٲٹھۍ تِمو کِتاب چھِ لیٚچھمٕژ۔ بچپن پٮ۪ٹھے اَمہِ چیٖزُک خیال۔ ییٚلہِ اِنسان یہِ تربیت گۄڈٕ پٮ۪ٹھے چھُ کران، تب جا کر کچھ بنتا۔ اَسہِ چھُ وٕنکٮ۪ن موجوٗدہ مثال حضرت مولانا مفتی تقی عثمانی صٲب دامت برکاتہم، اللہ تعالیٰ تھٲینکھ بصحت و سلامت۔ یِہِنٛدۍ والد صٲب مفتی شفیع عثمانی، اللہ اکبر، ولی خدا ٲسۍ تِم، زبردست مفتی اعظم، دیوبندٕکۍ تہِ تہٕ اَپٲرۍ یِم تہِ مفتی اعظم۔ عجیٖب تربیت اور کیٛاہ وَنو، عجیٖب انداز، ییٚمیُک نتیٖجہٕ وٕنکٮ۪ن پوٗرٕ عالم اسلام چھُ تِہُنٛد فٲیدٕ تُلان وٕنکٮ۪ن۔ پوٗرٕ دُنیا چھُ تِہنٛدِ علمُک فٲیدٕ تُلان۔ کٕہٕنٛدِ؟ تو یہ پہلے سے ہی ہوتا ہے، یہ پھر بعد میں چل کر نہیں بنتا، شروع ہی سے ہوتے ہیں اس طرح۔ اللہ تعالیٰ کٔرِنۍ اَسہِ تی انداز عطا۔ تو کیٛاہ اوسُس بہٕ وَنان، 7 ؤرِین تام پَزِ نہٕ شُرِس یوٚتَس گِنٛدُن۔ 7 سال کے بعد اس کو نماز کا حکم دے دو۔ یہِ کوٗر ٲسۍتن یا نیٚچوٗ، دۄنوٕنی۔ بیٚیہِ نٮ۪ماز ٲسۍتن یا روزٕ، دۄنوٕنی چھِ 7 وُہرِ پٮ۪ٹھ کٔرِو شروٗع، سٹارٹ لٲگِو کرُن۔ روزس منٛز کٔرِو اکھ اکھ دۄہا درناونٕچ کوٗشِش۔ وَاضْرِبُوهُمْ عَلَيْهَا وَهُمْ أَبْنَاءُ عَشْرٍ۔ اگر 10 وُہُر گٔژھِتھ تہِ اوٚتام چھُنہٕ لایُن کینٛہہ، 7 وُہرِس تام چھُ یہِ پانس سۭتۍ پکان، أمۍ ترٛٲو کانٛہہ نٮ۪ماز تہٕ کینٛہہ پرواے چھُنہٕ، ونُن چھُس نٮ۪ماز پَر، لایُن چھُس نہٕ، کیٛازِ وُنہِ چھُنہٕ یہِ مُکلف۔ 10 وُہُر گوٚو، أمِس ؤنِو نٮ۪ماز ہُنٛد، اگر کانٛہہ نٮ۪ماز ترٛٲوِ، اَتھ پٮ۪ٹھ کٔرِوس پِٹٲے۔ کیٛاہ کٔرِوس؟ پِٹایہِ ہِنٛدۍ چھِ حد، زیادٕ چھُنہٕ لایُن کینٛہہ، تیُتھ چھُنہٕ لایُن کینٛہہ کہِ ییٚمہِ سۭتۍ نِشان تَرٮ۪س، مگر پِٹایہِ ڈانٛٹھ گٔژھ أمِس گژھٕنۍ۔ مزید بیٛاکھ 10 وُہُر گوٚو یہِ تہِ کرُن، وَفَرِّقُوا بَيْنَهُمْ فِي الْمَضَاجِعِ، بیٚیہِ کٔرِو 10 وُہُر بستر الگ الگ۔ کیٛاہ کٔرِو؟ کٲشِرۍ چھِنہٕ یہِ ہن مانان کینٛہہ۔ 10 وُہُر گوٚو، یِمن کٔرِو بستر، لڑکہٕ لڑکی، دۄن لڑکن تہِ دۄن کورٮ۪ن، یِمن گوٚو بستر الگ کرنٕچ کوٗشِش کرٕنۍ۔ کیٛازِ؟ 10 وُہُر گٔژھِتھ چھُ ابتدا گژھان انسانس بلوغتٕکۍ خیالات یِنس۔ سمجھ؟ اتھ منٛز چھُ دۄہ کھۄتہٕ دۄہ انسانس شیطان مختلف قٕسمہٕ کٮ۪ن اخلٲقی بُرایَن منٛز ہٮ۪کان مُبتلا کٔرِتھ۔ اس کا آسان حل یہ ہے کہ کیا کرو؟ ان کا بستر الگ کر دو۔ سمجھ آو؟ بیٚیِس رِوایتَس منٛز چھُ، "علموا الصبي الصلاة"، بچس ہیٚچھنٲیِو نٮ۪ماز۔ ییٚتٮ۪ن چھُنہٕ نٮ۪مازِ ہُنٛد ؤنِوس کینٛہہ، بلکہِ ہیٚچھنٲیِوس۔ "لسبع سنين"، 7 سال کی عمر میں۔ اَمیُک معنی گوٚو، شُر چھُ ہیٚچھناوُن تہِ نٮ۪ماز۔ کیٛاہ کَرُن؟ "واضربوهم عليها ابنا عشر سنين"۔ اور 10 وُہُر ییٚلہِ گژھِ، أمِس لٲیِو اَتھ پٮ۪ٹھ، یہِ چھُ بیٚیہِ بیٛاکھ جُملہٕ ییٚتہِ تہِ۔ تہٕ نٮ۪ماز چھُ کیٛاہ کَرُن؟ یہِ ہیٚچھناوُن اولاد۔ یَتھ منٛز چھُ أکِس صاحبہٕ سُنٛد واقعہ لیکھِتھ، حاجی یوسف۔ ساوُتھ افریقہس منٛز چھُ ری یونین چھُ کانٛہہ جزیٖرٕ، تٔتھۍ منٛز چھُ مُلک اکھ سُہ۔ یِم چھِ ہندوستان کیو ساروی کھۄتہٕ بڑیو مالدارو منٛز تَتہِ، ساروی کھۄتہٕ بڑیو مالدار۔ یہِ چھُ اَکوے نفر چلاوان گُجراتس منٛز ادارٕ اکھ، دارالعلوم ترکیسر، فلاح دارین ترکیسر۔ تَتھ منٛز چھِ کم سے کم 1500 بچہِ پران، اکیلا چھُ سورُے خرچہٕ برداشت کران۔ سُے یوت نہٕ کینٛہہ، بٔڑۍ بٔڑۍ ہٕنٛز کامہِ، یعنی یہِ چھُ سُہ کروڑ پٔتۍ نہٕ کینٛہہ، ارب پٔتۍ، تَمہِ کھۄتہٕ تہِ زیادٕ۔ أمِس مُتعلِق چھُ ہفتس منٛز چھُ یہِ، أمِس چھِ وۄنۍ شُرۍ تہِ، شُرٮ۪ن ہِنٛدۍ تہِ شُرۍ، نۄشہِ تہِ پنٕنۍ شُرۍ، سارنٕے کران ہفتس منٛز جمع اکہِ دۄہ۔ دَپان چھُ، "میٲنۍ نٮ۪ماز تھٲیِو دھیان، بہٕ کِتھ کٔنۍ چھُس نٮ۪ماز پران؟" کران تِمن سارنٕے کیٛاہ؟ نٮ۪ماز درست۔ کٲشرِس چھِ رۄپیہِ 10 گٔے علاوٕ تہٕ سُہ چھُ گۄڈٕنٮ۪تھ ژھٕنان نٮ۪مازٕے ترٛٲوِتھ۔ یا اللہ کا بندہ، اگر تُہۍ اُہُنٛد مدرس، بہٕ چھُس تَتھ مدرسَس منٛز قریٖبٕے روٗدمُت، تٔتی نزدیٖکَس منٛزٕے۔ یہِ کٔشیٖرِ منٛز چھُنہٕ کانٛہہ تیُتھ مدرس، بلکہِ ہندوستانَس منٛز اِکا دُکا دارالعلوم دیوبند پَتہٕ اگر وٕچھو، عمارتو تہٕ تعمیٖراتو اعتبار تہٕ بیٚیہِ تَتہِ ہُہ، تَتہِ چھُ دورِ حدیثَس منٛز یُس فارغ گژھِ، تٔمِس کرناوان حج یِہِنٛدے طرفہٕ، یعنی یُس تَتہِ گۄڈٕنیُک نمبر یہِ دورِ حدیث۔ سٲری خرچات اے ٹُو زیڈ، خبر کۭتیٛاہن کروڑن منٛز چھُ تَتھ ؤریُک خرچہٕ، وہ ایک آدمی برداشت کران۔ مگر یہِ اہتمام کمیُک؟ نماز ہیٚچھناوان یِمن، اپنے بچوں کو نماز سکھاؤ۔ پانس برونٛہہ کَنہِ ؤنۍ سا کِتھ کٔنۍ چھُ نماز پرُن، کِتھ کٔنۍ چھُ کیٛاہ وَنان نماز پرُن، پانس تِمن ہیٚچھنٲے طریٖقہ کار۔ اللہ تبارک و تعالیٰ دِیِن عمل کرنُک توفیق۔ پروردگار دِیِن پننٮ۪ن بچن سۭتۍ یِتھے کٔنۍ انصاف کرنُک توفیق، یِتھ کٔنۍ حضرت رسول اللہ صلی اللہ علیہ وسلم اَسہِ تاکید کٔر۔ وآخر دعوانا أن الحمد لله.